अस्सलाम वालेकुम एंड वेलकम बैक टू द चैनल। आई होप आप सब ठीक होंगे और सबकी लाइफ सही से कट रही होगी। खुशामदीद है मेरे और एक और रिएक्शन वीडियो में। तो आज का जो रिएक्शन वीडियो है वो बांडीपोरा का एक लड़का जिसने रिसेंटली अपनी माँ का कत्ल किया उस पर होने वाला है। इस टॉपिक पर तफसील से बात करने से पहले आप ये वीडियो क्लिप देखिए। البتہ ام برو تر وری مرمت دوپت مے قتل کرنے آز تھی مار پگہ تھی مے مار ام تھا بہ یت کی پہ ماج ثنمت ہوتس تھا پہ پھس مے ات فادرس مے دس سست ثکنا یت دن آ بہس ام کور مے پیٹ تہ حملہ پہ ماج ثنمت کلس دب بیس ثنمت خبر حس دان بیٹک دب چھ نا بیٹ گندا شر بیٹ بال تم کوئی بیٹک دب اس ثنمت بیس یا نر ثنمت سیر وكذا ربك الا تعبد الا اياه وبالوالدين احسانا اما يبلغن عند الكبر احدهما او كلما فلا تقل لهما اف ولا تنهرهما وقل لهما قولا كريما سوره بني اسرائيل اس میں یہ آیت ہے بتکن پر اش سوره بني اسرائيل اس میں سورہ یہ آیت نمبر 23 امیک اگر اس مفہوم نمو ایم آیت ہن مطلب اگر اس نمو اتھ منز اللہ تعالیٰ فرماوا کہ تیرے رب نے فضل کر دیا تم لوگ اتھ منز اللہ تبارک و تعالیٰ فرماوا کہ تھی کرو تہ پہ کرو اللہ تعالیٰ فضل تھی کرو بس اکس خالص اللہ تعالیٰ سن عبادت بی اتھ منز اخ بوڑ بار چیز یت پہ اس میں ازیک آز ٹاپک تہ چھ میں سوچ اس ازیک ٹاپک چھ اتھ سچ چھ اس آیت چھ اتھ سچ ریلیٹ کران کہ یت منز اللہ تبارک و تعالیٰ فرماوا اس قرآنس من آئے اس پان اللہ تبارک تعالیٰ فرما تات من کیا لوز لوکن شک تات من کیا کت کرت تو مفہوم کیا امیک مفہوم امیک یہ کہ اللہ تبارک تعالیٰ فرماوا اگر تہ مس تون مول موج بڑا پاس من اسو تہ ست اخوا ست مول اسوا ست یا موج اسوا ست یا دنوے اسوا ست بس تمن ست کرو حسن سلوک اگر تم کت ون تات من کرو اف ت کہین اف اللہ تعالیٰ اکس مطلب یتھے تل مفہوم چھ پرنہ ترجمہ چھ پرنہ تات من فرنوا مفسرین کرام اگر اف خود تہ کان لکٹ وڈ آسے اف کیا چھ اف چھ اس نش کہین مطلب اس کرو کا کام پتہ خدا مے نش ہیکت مے چھ کرین یہ کام کہین یہ گو وارا بوڑ چیز مفسرین کرام فرماوا اگر اف خود تہ کان لکٹ وڈ آسے سچ آسے اللہ تعالیٰ دتمت منع آمت کرنے مالس ماجہ وننس مز ات من فرماوا اللہ تعالیٰ یہ یتھے تہ کان مول موج تہ کت ونو تھی مہ کرو اف تہ کہین بی کرو تمن احترام احترام سان کرو تمن ست کت بی ون بہ بیاکھ اخ یہ اس یم آیت ہند مفہوم بیکس جائے چھ اخ یوا اخ شخص اخ سہ سہ پنس مالس مول موج سس تمس سہ مول سہ سہ گن موج وار سن مے یاد کہین مول سہ تمس سہ شاید تمس سہ اخ مطلب اس یمس اس گب ونو سہ تمس دود آسان شامن ہوا پر ڈے یتھے وہ تمس سہ دود چھ آسان ہوا اک پھر ہوت تمس دود مگر تمس اس مول اس تمس شنگمت مول اس مطلب تم اس مطلب آرام ترومت سہ اس تم دب اگر بہ مول مول کرن ہشیار کیا ام سند نندر من ہے کان خلل گھت تم پت کیا کور تم یم تم سن شر اس تم اس تمس کھرن تل ودا کہ بابا اس تہ لج بچ بابا اس تہ لج بچ بابا اس تہ لج اس دت کی لفظ تم دت پنین شرین سہ دود گلاس کہین تم دب یوتان مین موج یہ دود چے تتہ یوتان میون مول یہ دود چے توتان چان نچن مین شر نچے مین زنان نچم بہ یہ دود پتہ یتھے تمس مول موج ہشیار گو صبح تم پت یتھے تمس مول موج ہشیار گو تم پت چو تم سی مل یا ماج یتھے یہ دود گلاس چو تم پت چو تم سی نچو تہ یہ دود تم پت چو تم سی زنان تہ یہ دود آج جائے وچنک ام آیتی ہند مقصد یا ام واقعک مقصد امن دونوین مقصد یہ پنس مالس ماج خدمت پنس مالس ماج خدمت چھ کا حد کہین اگر اس پن مول موج پنس شان پہ حج تہ کرو پتہ ونو اس کنس اس آوا کی مول سن مطلب ام سن کی اس کرا ام سن کی خدمت لفظ ام سات اس زامت تم سات ام سن سنس ماج اخ چیخ چھ درام تمیک عمر اگر اس پنس مالس ماج خدمت کرو تم اک چیخ ہند عضالات ہیکن اس گھت کہین اس تمس تم سات عذاب گوت یم سات زامت اگر اس وچو سون سی مول موج یمس بچپنس من پل اس اس پیشاب تہ چلان یزارسی مز نیرت سوری کی اس گسا کھاناوا چاناوا تم پت تو اس مطلب سان ماج تمس اس شکن کھسا ڈیکس پہ کہین سہ آرام سان سان سارے کام کرا سان خاطر اس
غریبی آسہِ ہا کٲنٛسہِ مٲلِس ماجہِ، سانہِ خٲطرٕ ٲس اکھ مول موج سا تیُتھ یُس پَنٕنِس اولاد سٕنٛدِ خٲطرٕ بیٚچھنہِ تہِ چھِ نیران، پَنُن عزت چھِ پَتھر تراوان، لیکِن أمِس نیٚچِس چھِ پالان. تَمہِ پَتہٕ وٕچھِو تُہۍ یُس پانے یہِ بانڈی پورہ یُس یہِ واقعہ گوٚو، مطلب أمِس کیاہ عزت آسہِ روٗدمُت پَنٕنٮ۪ن رِشتہٕ دارن منٛز، یا أمِس کیاہ عزت آسہِ بیٚکِس جایہِ روٗدمُت، یہِ کیاہ بُت یہِ کٔمۍ بٕتھِ آسہِ وٕنکیٚنَس وَتہِ پَکان، أمِس کٔمۍ نظرِ آسن لُکھ وٕچھان. یہِ سونٛچ نہٕ أمۍ تَمہِ ساتہٕ کینٛہہ یُس یہِ میون مول چھُ، أمۍ چھُ وقتہٕ میانہِ خٲطرٕ بیٚچھمُت تہِ، أمۍ چھُ وقتہٕ میانہِ خٲطرٕ ییٖتۍ ظُلُم تہِ کوٚرمُت. یُتھُے بہٕ زاوُس تَمہِ ساتہٕ یُس میانہِ ماجہِ عذاب چھُ گوٚمُت سُہ تہِ چھُ أمۍ برداشت کوٚرمُت. أمۍ چھُس بہٕ 9 رٮ۪تَن یٔڑ منٛز پولمُت، سُہ تہِ چھُ میانہِ ماجہِ برداشت کوٚرمُت. أمِس روٗز نہٕ أکِس سیکنڈس خٲطرٕ تہِ نہٕ روٗد نہٕ أمِس یہِ پَنٕنہِ جایہِ قیاس گوٚو نہٕ أمِس پَنٕنہِ جایہِ کِہینۍ کہِ کیاہ أمۍ سُنٛد تہِ ما چھِ مےٚ پٮ۪ٹھ کینٛہہ یہِ احسان، أمۍ سٕنٛدۍ تہِ ما چھِ مےٚ پٮ۪ٹھ کینٛہہ احسان کہِ یِمَن أمۍ احسانُک بدلہٕ دِمہ بہٕ أمِس یہِ کہِ أمۍ لٔڑکَن شوٗر پنٛنہِ ماجہِ، اَکھ شوٗنَس بیڈ ٹاس، تَمہِ پَتہٕ شوٗنَس سیر ٹاس تہِ. مطلب اگر أسۍ وٕچھو اِنسان یُتھُے یہِ واقعہ چھِ بوزان، اِنسان چھِ دَپان أسۍ کَرو ویٖڈوٕے یہِ بنٛد، أسۍ وٕچھو نہٕ یہِ ویٖڈیو تہِ نِنۍ کِہیٖنۍ. اِنسانَس چھِ أنٛدٕرۍ کِنۍ سُہ خلل گژھان کیٛاہ یُتھ چھا سون مطلب معاشر، یُتھ چھا سٲنۍ اوٚتانۍ چھا سون معاشر خراب گوٚمُت کہِ أسۍ چھِ پنٛنِس مٲلِس ماجہِ لَگیو. توٚتانۍ اوس اوٚتانۍ ٲسۍ ڈرٛگ کیس یِوان، اوٚتانۍ ٲسۍ قتلہٕ کیس یِوان، اوٚتانۍ ٲسۍ سوٗسایڈ کیس یِوان. وۄنۍ چھِ یِتھ تہِ کیس یِوان کہِ اَکھ بَچہِ، اَکھ باشوٗر بَچہِ، علم دار بَچہِ، سَمجھَن وول بَچہِ، سُہ چھُ شیران پنٛنہِ ماجہِ قتل کٔرِتھ. وَٹ سو ریٖزَن، کیٛاہ ریٖزَن آسہِ أمِس، کیٛاہ نہٕ ریٖزَن آسہِ أمِس، مگر أمۍ تُل یُتھ قدم کہِ أمۍ شوٗر پَنُن مول موج قتل کٔرِتھ. أمۍ سوٗنٛچ نہٕ یہِ کِہیٖنۍ أمۍ کیٛاہ کیٛاہ چھِ میٛانہِ خٲطرٕ کوٚرمُت، کیٛاہ چھُنہٕ نہٕ میٛانہِ خٲطرٕ کوٚرمُت کِہیٖنۍ. اَکھ أکِس سیکنٛڈَس اگر أسۍ سونٛچے کہِ أمۍ کیٛاہ کوٚر میٛانہِ موٗجوٗب، خبر یہِ تُلہِ نہٕ شاید یہِ قدم کِہیٖنۍ. بہٕ چھُس وَنان کہِ واریاہو یوٗٹیوٗبَرو، واریاہو سوشَل میٖڈیاہَس پٮ۪ٹھ آسہِ ویٖڈیو آمُت اَپلوڈ کَرنہٕ، مگر اَکھ چیٖز چھِ آسان، مطلب میٛانہِ ویٖڈیو بَناونُک مقصد تہِ چھِ یی کہِ تۄہہِ تانۍ گژھِ کانٛہہ نَتہٕ کانٛہہ کَتھ واتٕنۍ، تۄہہِ تانۍ گژھِ اللہ تعالیٰ سُنٛد کلام واتُن، تۄہہِ تانۍ گژھِ حدیث واتُن. میون مقصد چھِ یی آسان، کیٛاہ پَتہ اللہ تعالیٰ سٕنٛدۍ کٔمۍ سٕنٛدۍ اللہ تعالیٰ ہَن کٔمۍ سٕنٛز زبانہِ کٔمۍ سٕنٛز ہِدایت آسہِ تھٲومٕژ. کانٛہہ وٕچھ میٛٲنۍ ویٖڈیو تٔمِس گژھِ میٛانہِ ویٖڈیو سۭتۍ ہِدایت، کانٛہہ وٕچھ بیٚیہِ کٲنٛسہِ ہٕنٛدۍ، کانٛہہ وٕچھ بیٚیہِ کٲنٛسہِ ہٕنٛدۍ، کٲنٛسہِ ویٖڈیو سۭتۍ چھِ ہٮ۪کان کٲنٛسہِ ہٕنٛدۍ کٲنٛسہِ اَثر گٔژھِتھ. میٛانہِ ویٖڈیو بَناونُک مقصد چھِ یی کہِ یُس سون یہِ مول موج چھِ، یہِ چھِ سانہِ خٲطرٕ اَکھ رحمت اَکھ. اگر أسۍ پنٛنِس مٲلِس ماجہِ خوش نِگاہ سۭتۍ اَکھ نظر ترٛاوو، اَسہِ چھِ یِوان مُکمل حجُک درجہِ دِنہٕ، مُکمل حجُک درجہِ چھِ یِوان اَسہِ دِنہٕ. سٲنِس مٲلِس ماجہِ ہُنٛد کھۄرَن تَل چھِ جنت، اگر أسۍ جنت چھِ پاوان، بَس صرف وٲلِس مٲلِس ماجہِ ہِنٛز خدمت کٔرِو. بیٚیہِ اَکھ چیٖز، یہِ ٲس بُڑھاپَس منٛز تہِ یہِ موج، اَمیُک احساس تَنہٕ گوٚو نہٕ أمِس. مےٚ چھِ اُمید کہِ تۄہہِ آسیو میٛانہِ ویٖڈیوُک مقصد آمُت سَمٕجھ. تہٕ اَسلامُ علیکُم.